بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ کمپیوٗٹرس سبق۔ آز چھُ تَمیُک دوٚیِم حصہٕ پَرُن۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھس تَل تھاونہٕ یِوان۔ ماوُس چھُ لۄکُٹ چیٖزا اَکھ، لۄکُٹ حصہٕ اَکھ اَمیُک۔ یہِ چھُ یِوان اَتھس تَل تھاونہٕ۔ یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗرِتھ آسان۔ یہِ کَتھ سۭتۍ چھُ آسان جوٗرِتھ؟ CPU-وَس سۭتۍ۔ کَمہِ سۭتۍ؟ تارِ سۭتۍ۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ وۄنۍ یِم کمپیوٗٹر چھِ یِوان، تِمن چھِ آسان ماوُس تارِ بغٲر تہِ۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ اَتھ ییٚلہِ أسۍ زیٖر دِمو، اَمہِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یہِ چھِ کمپیوٗٹرٕچ سٹیرِنٛگ۔ یہِ چھِ اَمِچ سٹیرِنٛگ۔ کِتھ پٲٹھۍ چھِ اَمِچ سٹیرِنٛگ؟ أسۍ اگر کُنہِ جایہِ آسو خبرٕ بوزان، پَتہٕ یَژھو أسۍ یہِ بوزٕنۍ موسیٖقی۔ أسۍ چھِ پَتہٕ یہِ پھِران تہٕ اَمہِ سۭتۍ چھِ ہٮ۪کان، پَتہٕ چھِ ہٮ۪کان أسۍ بیٛاکھ پروگرام وٕچھِتھ تہٕ بوٗزِتھ۔ کی بورڈ چھُ ہارڈویرُک بیٛاکھ حصہٕ۔ کی بورڈ چھُ ہارڈویرُک بیٛاکھ حصہٕ۔ یِتھ پٲٹھۍ اَتھ CPU چھُ اَکھ حصہٕ، مانیٹر چھُ اَکھ حصہٕ، ماوُس چھُ اَکھ حصہٕ، یِتھَے پٲٹھۍ چھُس بیٛاکھ حصہٕ یہِ۔ یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗرِتھ آسان۔ یہِ چھُ آسان CPU-وَس سۭتۍ کَمہِ سۭتۍ جوٗرِتھ؟ تارِ سۭتۍ۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہی، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ چھِ۔ دَپان، اَتھ پٮ۪ٹھ چھِ آسان واریاہ کیٛاہ؟ حرف، بیٚیہِ چھِ آسان نمبر، بیٚیہِ چھِ آسان بیٚیہِ کینٛہہ نِشان لیکھِتھ۔ یِمن بٹنن پٮ۪ٹھ اونٛگجو سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ أسۍ کمپیوٗٹرس پنٕنۍ کٲم ہٮ۪وان۔ یِمن بٹنن پٮ۪ٹھ چھِ أسۍ، یِم چھِ أسۍ پرٛٮ۪س کران یِمن بٹنن تہٕ پتہٕ چھِ أسۍ اَمہِ سۭتۍ اَتھ پنٕنۍ کٲم ہٮ۪وان۔ یُس تہِ کٲم أسۍ کرو، سۄ ہٮ۪کو أسۍ کمپیوٗٹرس منٛز سٔمِتھ تھٲوِتھ۔ پتہٕ یُس تہِ کٲم أسۍ کرو، سۄ ہٮ۪کو أسۍ اَتھ منٛز تھٲوِتھ سیو کمپیوٗٹرس منٛز تہٕ ضوٚرتھ وِزِ مٕژرٲوِتھ۔ ییٚمہِ ساتہٕ ضوٚرتھ پیٚیہِ، تَمہِ ساتہٕ ہٮ۪کو کٔڑِتھ۔ کمپیوٗٹر سۭتۍ چھِ آز کل أسۍ سٲرسٕے دُنیاہَس سۭتۍ جُڑِتھ۔ دَپان، آز کل چھِ أسۍ کمپیوٗٹر سۭتی سٲرسٕے دُنیاہَس سۭتۍ جُڑِتھ، کیٛازِکہِ اَتھ منٛز چھُ اِنٹرنیٹ آسان، اَتھ سۭتۍ اِنٹرنیٹ کنیکٹ، اَتھ سۭتۍ چھُ آسان اِنٹرنیٹ کنیکٹ۔ یہِ کینٛژھا دُنیاہکِس کُنہِ تہِ کوٗنَس منٛز سپدان چھُ، تَمِچ أسۍ خبر تھاوان۔ یہِ کینٛژھا دُنیاہَس منٛز کُنہِ تہِ جایہِ گژھِ، کینٛہہ تہِ گژھِ، جان گژھِ، اَصٕل گژھِ، خراب گژھِ، سُہ خبر چھِ أسۍ بوزان۔ أسۍ کُنہِ تہِ جایہِ آسو، أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ اَکھ أکِس چِٹھۍ سوٗزِتھ تہٕ کَتھ باتھ کٔرِتھ۔ اگر أسۍ کُنہِ تہِ جایہِ آسو دُنیاہَس منٛز، تَتہِ پٮ۪ٹھ ہٮ۪کو أسۍ اَمہِ کہِ ذٔریعہٕ اَکھ أکِس سۭتۍ کَتھ باتھ تہِ کٔرِتھ۔ کمپیوٗٹرس سۭتۍ اگر پرنٹر جوٗرِتھ تھاوو، أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ کٔرمٕژ کٲم چھٲپِتھ تہٕ أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ موسیٖقی تہِ بوٗزِتھ۔ دَپان، کمپیوٗٹر سۭتۍ اگر اَتھ سۭتۍ پرنٹر تھاوو جوٗرِتھ، تہٕ أسۍ ہٮ۪کو اَمِچ کٔرمٕژ کٲم چھٲپِتھ تہِ۔ أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ موسیٖقی تہِ بوٗزِتھ، أسۍ ہٮ۪کو اَمہِ سۭتۍ بوٗزِتھ موسیٖقی تہِ۔ اگر اَتھ سۭتۍ سپیٖکر جوٗرِتھ تھاوو، اگر اَتھ سپیٖکر تھاوو جوٗرِتھ، تیٚلہِ ہٮ۪کو أسۍ اَمہِ سۭتۍ موسیٖقی تہِ بوٗزِتھ۔ فِلم تہِ ہٮ۪کو کمپیوٗٹرس پٮ۪ٹھ وٕچھِتھ، اگر أسۍ اَتھ منٛز فِلمہِ ہٕنٛز ڈِسک بَرو۔ اگر أسۍ اَتھ منٛز فِلمہِ ہٕنٛز ڈِسک بَرو، تہٕ سُہ تہِ ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ وٕچھِتھ۔ کمپیوٗٹر وَرٲے ہیٚکہِ نہٕ آز کل دُنیا پٔکِتھٕے۔ أزیُک دُنیا یُس چھُ، یہِ ہیٚکہِ نہٕ کمپیوٗٹر بغٲر پٔکِتھ کینٛہہ۔ کمپیوٗٹر چھُ تجارتس منٛز، ساینسی تجرُبہٕ کرنس منٛز، ہسپتالن منٛز، دفترن منٛز، مواصلٲتی منٛز تہٕ تحقیٖقس منٛز بے شُمار کٲم کران۔ کمپیوٗٹر چھُ تجارتس منٛز تہِ، ساینسی تجرُبن منٛز تہِ، ہسپتالن منٛز تہِ لگان، دفترن منٛز تہِ لگان، تہٕ بیٚیہِ مواصلٲتی منٛز تہِ تحقیٖقات کرنس منٛز بے شُمار کامہِ کران۔ دۄہ کھۄتہٕ دۄہ چھُ کمپیوٗٹرُک طاقت ہُران۔ دَپان، دۄہ کھۄتہٕ دۄہ چھُ اَمیُک طاقت ہُران۔ نوٚو کمپیوٗٹر آسان سٮ۪ٹھاہ طاقتور۔ یِم نٔوۍ نٔوۍ کمپیوٗٹر یِن، تِم آسان سٮ۪ٹھاہ طاقتور۔ اَمہِ سۭتۍ ہٮ۪کہِ اِنسان کینٛہہ تہِ کٔرِتھ۔ دَپان، اَمہِ سۭتۍ ہیٚکہِ اِنسان کینٛہہ تہِ کٔرِتھ، کانٛہہ تہِ کٲم ہیٚکہِ اَمہِ سۭتۍ کٔرِتھ۔ یِم نٔوۍ نٔوۍ کمپیوٗٹر یِن وۄنۍ، تِمو سۭتۍ ہیٚکہِ اِنسان کینٛہہ تہِ کٲم کٔرِتھ۔ باقٕے وَسَلام۔